کیٛاہ فرموو رسول اکرم صلی اللہ علیہ وسلم؟ "ان اللہ تعالی یرفع بہذا الکتاب اقواما۔" ییٚمہِ کتاب اللہ ذریعہ چھُ خبر کۭتیاہن قومن، خبر کۭتیاہن افرادن پروردگار عزت تہٕ بلندی کران عطا۔ یِم تہِ ائمہ، یِم تہِ مفسر، یِم تہِ محدث گُزریمٕتۍ چھِ، کَمہِ ذٔریعہٕ میلیکھ فضیلت؟ قرآن ذٔریعہٕ میلے فضیلت۔ شیخ العالم سُنٛد ناو بوٗزِتھ چھُ کھٹہٕ کٔرِتھ رحمت اللہ علیہ ژلان نیٖرِتھ۔ اور کٲنٛسہِ سٕنٛدِس دِل و دِماغس منٛز چھُ احترام حضرت شیخ العالم علیہ رحمہ سُنٛد۔ کَمہِ باپتھ؟ قرآن کہِ وابستگی باپتھ، ییٚمہِ دیٖنہٕ باپتھ چھِ تِمن احترام کران۔ حضرت ہمدانی، یِم تہِ اکابر گُزریمٕتۍ چھِ، کٔشیٖرِ منٛز اولیاء گُزریمٕتۍ چھِ، یا اُمتس منٛز یِم تہِ اسلاف گُزریمٕتۍ چھِ، کیٛازِ چھِ اُمت تِمن عزت کران؟ پروردگارن چھُ تِمن یہِ عزت کوٚرمُت قرآن کہِ بدولت عطا۔ مجبوٗر چھُ انسان شیخ العالمس سۭتۍ محبت کرنہٕ خٲطرٕ، مجبوٗر چھُ انسان حضرت ہمدانیس سۭتۍ محبت کرنہٕ خٲطرٕ، مجبوٗر چھُ انسان حضرت عبداللہ بن عباسس سۭتۍ محبت کرنہٕ خٲطرٕ، حضرت عکرمہ، حضرت عبداللہ ابن مسعود۔ وجہ کیٛاہ؟ یِمن اوس قرآنس سۭتۍ شغف حٲصِل، یِمن ٲس قرآنٕچ دولت نصیٖب گٔمٕژ، یِمن ٲس قرآنٕچ عمل نصیٖب گٔمٕژ، تہٕ یِمو کٔر خدمت قرآنِ پاکس۔ پروردگارن کوٚر یِمن سۄ عزت عطا۔ 1750 ؤری بیٖتے، عبداللہ بن عباس چھُ وُنہِ تہِ زِندٕ رضی اللہ تعالیٰ۔ کٔمۍ چیٖزن تھوٚو زِندٕ؟ تفسیٖرِ قرآنن تھوٚو زِندٕ۔ حضرت عکرمہ مفسرِ قرآن وُنہِ چھُ زِندٕ۔ یِم تہِ مفسر گُزریمٕتۍ زِندٕ چھِ وُنہِ تہِ تِم۔ حالانکہ صدی گٔے تِمن یِم دُنیا منٛز درٛٲمتِس۔ قرآنِ پاکن تھوٚو تِہُنٛد ناو زِندٕ، تِہنٛز خدمت زِندٕ۔ اسلیے یُس انسان قرآنس سۭتۍ پنُن لگاو تھاوان چھُ، پروردگار چھُ تٔمِس عجیٖب و غریٖب عزت عطا کران، وہم و گُمانس منٛز چھُنہٕ آسان۔ بہٕ اوسُس عرض کران، ییٚمی کتاب اللہ سٕنٛز ذٔریعہٕ چھُ واریاہن ذلت گژھان سوار، ویضع بہ آخرین، واریاہ چھِ ییٚمی قرآن ذٔریعہٕ رسوا تہٕ ذلیل گژھان۔ ییٚمہِ ساتہٕ قُربُسس پٮ۪ٹھ حملہٕ کوٚر صحابہ کرامو، یُس علاقہٕ اکھ ترکی لرِ چھُ اکھ علاقہٕ، تٔتھۍ پٮ۪ٹھ کوٚر صحابہ کرامو حملہٕ۔ حضرت معاویہ رضی اللہ تعالیٰ عنہ سٕنٛدِ سرپرستی منٛز آو حملہٕ اتھ کرنہٕ تہٕ نیوٗ صحابہ صٲبو قُربُسُک علاقہٕ فتح کٔرِتھ۔ یُتھُے یُس یہِ علاقہٕ گوٚو فتح، صحابہ کرام چھِ خۄش کہِ اسلامس میلے فتح، قرآنس میلیو عزت، اسلامس میلیو عزت، صحابان میلیو عزت، نبی سٕنٛدِس دیٖنس میلیو عزت۔ چھِ صحابہ کرام خوشی مناوان، یِہُنٛد جشن مناوان کہِ اللہ تعالیٰ ہن نی اسلامس فتح نصیٖب کٔرِتھ۔ تہٕ یہوٗدیت گٔے ناکام تہٕ نامراد۔ وۄنۍ صحابہ چھِ خوشی مناوان، حمد پران۔ البتہ اکھ صحابی اوس حضرت ابو ذر رضی اللہ تعالیٰ عنہ، سُہ اوس ودان أکِس جایہِ۔ صحابہ گٔے حٲران، وٕنکیٚس چھُ خوشی ہُنٛد موقعہٕ، علاقہٕ گوٚو فتح، اسلامس میلیو عزت، دیٖنس میلیو عزت، وٕنکیٚس گژھن سٲری خۄش آسٕنۍ۔ ییٚمِس صحابیس کیٛاہ گوٚو، یہِ چھُ ودان۔ اکھ صحابی گوٚو، دوٚپمَس، حضرت، ودُن موقعہٕ چھُنہٕ وٕنکیٚس کینٛہہ، وٕنکیٚس چھُ خوشی مناوٕنۍ، اللہ تعالیٰ سُنٛد حمد و ثنا بیان کرٕنۍ۔ یوٗت بوٚڑ بار علاقہٕ گوٚو فتح، ییٚمی ذٔریعہٕ اوس مُلکہِ شامس خطرٕ، یپٲری ہیٚکہِ ہا دُشمن یہوٗد حملہٕ کٔرِتھ۔ اللہ تعالیٰ ہن دیُت یہِ علاقہٕ فتح کٔرِتھ، سٲری خطرات گٔے مُلکہِ شامٕکۍ ختم، وۄنۍ ہیٚکہِ نہٕ مُلکہِ شامس اَسہِ ستٲیِتھ کٕہٕنۍ تہِ۔ فرمووُکھ، ٹھیٖک چھُ صحابہٕ صٲب، بہٕ کرٕ پننہِ پٲٹھۍ تعبیٖر اختیار۔ دوٚپُکھ، تُہۍ چھِو نظر حالس کُن، تُہۍ چھِو اَوَے خوشی مناوان، منٲیِو تُہۍ خوشی۔ البتہ ابو ذر چھُ تھاوان استقبالس کُن نظر، بہٕ چھُس اَوَے ودان۔ تُہۍ چھِو حالس کُن نظر، یعنی تُہۍ چھِو پریزنٹس کُن وٕچھان، اَوَے چھِو خوشی مناوان۔ مےٚ چھُس فیوٗچرس کُن نظر ترٛاوان، بہٕ چھُس اَوَے ودان۔ پتہٕ ووٚنُکھ عجیٖب و غریٖب داستان، فرمووُکھ، یُس یہِ قوم ییٚتہِ اوس، یِم یہوٗد، یِمن تہِ ٲس پروردگارن أکِس دورس منٛز عزت تہٕ بلندی عطا کٔرمٕژ۔ قرآنِ پاکس منٛز چھُ، یا بنی اسرائیل اذکروا نعمتی التی انعمت علیکم، بنی اسرائیل، تِم نعمتہٕ کٔرِو یاد، وانی فضلتکم علی العالمین، مےٚ آسوٕ تمام جہاں والٮ۪ن پٮ۪ٹھ تۄہہِ فضیلت تہٕ فوقیت عطا کٔرمٕژ، مےٚ ٲس تۄہہِ بڑٲیی عطا کٔرمٕژ، حکمرٲنی ٲس أکِس زمانس تام تِمٕے کران۔ کیٛاہ کیٛاہ عزت اوس تِمن۔ بنی اسرائیل، کیٛاہ فرعون نیوٗ نہٕ مےٚ غرق کٔرِتھ کینٛہہ؟ ونجیناکم من آل فرعون، مےٚ دِژ نا تۄہہِ فرعونس نِش نجات، بیٚیہِ تِہنٛدٮ۪ن ظٲلِم چہل و چپار نِش نجات کینٛہہ؟ یُس تُہُنٛد اولاد اوس ذبح کران، تُہنٛدٮ۪ن بچین سۭتۍ اوس غلیظ کامہِ کران، مےٚ دِژ نا نجات تتہِ تۄہہِ؟ اے صاحب صٲبو، یہِ چھُ سُے علاقہٕ، تِم چھِ تِمٕے یِمن پروردگارن أکِس زمانس تام اوس عزت عطا کوٚرمُت، یِم ٲسۍ عزت سان یتھ شہرس منٛز زندگی گُزاران، یِم ٲسۍ عزتٕکۍ شہری یتھ علاقس منٛز عزت سان چھِ صحیح روزان۔ البتہ کیٛاہ گوٚو یِمن؟ یِم کیٛازِ کٔرۍ پروردگارن سانہِ ذٔریعہٕ ذلیل تہٕ رسوا؟ یِہُنٛد شہرت کیٛازِ مِٹے؟ یِہُنٛد علاقہٕ کیٛازِ مِٹو آز؟ یِم کیٛازِ گٔے غلام آز بٔنِتھ سانہِ ذٔریعہٕ؟ فرمووُکھ، صاحب صٲبو، بوٗزِو، یِمو ترٛوو عمل، یِمو ترٛوو خۄداے، یِمو ترٛوو خۄداے سُنٛد نبی، یِمو اپنوو نہٕ دیٖن کینٛہہ، یِمو کٔر نافرمٲنی پروردگار سٕنٛز۔ نافرمٲنی سبب آیہِ یِم ذلیل تہٕ رسوا کرنہٕ۔ اَسہِ تھوم قرآنِ مقدس، اَسہِ روٚٹ رسول اکرمن ہُنٛد دامن، اَسہِ روٚٹ خۄداے سُنٛد دیٖن مضبوٗطی سان۔ پروردگارن کوٚر اَسہِ یہِ شرف حٲصِل۔ سانہِ ذٔریعہٕ کٔرۍ پروردگارن ذلیل یِم صحابہ۔ مےٚ چھُم باسان، اگر اَسہِ تہِ نافرمٲنی کٔر، یعنی سانہِ پُتنے اگر نافرمٲنی کٔر، سانیو اولادو اگر نافرمٲنی کٔر بیٚیہِ، تِمو تہِ اگر دیٖن ترٛوو، پروردگار کرِ اَسہِ دُبارٕ تِتھَے پٲٹھۍ ذلیٖل۔ یعنی تِمن سانٮ۪ن آبا و اجداد، سانٮ۪ن اولادن، سانٮ۪ن ذُریتن، اگر تِمو دیٖن ترٛوو، اللہ تعالیٰ کرِ تِمن ذلیٖل، تِمن نی بیٚیہِ علاقہٕ چھیٖنِتھ، یِتھ پٲٹھۍ آز یِم ذلیٖل تہٕ رُسوا گٔے۔ یعنی میلیو تِمن عزت کمہِ ذٔریعہٕ؟ قرآنِ پاک ذٔریعہٕ۔ یعنی اللہ تعالیٰ چھُ عجیٖب یتھ قرآنس منٛز تھوٚومُت تاثیٖر۔ یہِ گوٚو دُنیہُک حالت۔ دُنیاہس منٛز چھُ عزتُک دارمدار قرآنُک وابستگی، ذلتُک دارمدار قرآنُک وابستہٕ نہ روزُن۔ اور آخرتس منٛز تہِ میلہِ، بنہِ یِہوٚے عزتُک ذٔریعہٕ تہٕ ذلتُک ذٔریعہٕ۔ حدیث پاکس منٛز چھُ، "القرآن حجة لك"، یہِ ہسا چھُ قرآنِ پاک ژےٚ موافق گوٲہی دِنہٕ وول قیامتٕکۍ دۄہ۔ "أو عليك"، یا دی ژےٚ مُخٲلف گوٲہی۔ یا کرُس کٲشُر ترجمہٕ آسان، یا تاری قرآنِ پاک تہٕ یا پایی قرآنِ پاک۔ اگر عمل کریس، اگر رٹکھ، پگاہ کری قیامتٕکۍ دۄہ سفٲرِش، پگاہ واتنایی جنتس منٛز۔ اور اگر یِہوٚے قرآن پسے پُشتہٕ ترٛایہن، یِہوٚے بن واتنایی جہنمس ژےٚ۔ اور تتہِ کرٮ۪ن رسول اکرم شکایت، یا اللہ، یہِ گوٚو میون سُے قوم، اتخذوا، یِمو حظ ترٛوو پسے پُشتہٕ قرآنِ پاک، یِمو ترٛوو میون قرآن پسے پُشتہٕ۔ حالانکہ یہِ چھُ عجیٖب و غریٖب کتاب۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ بار معجزٕ حضرت رسول اکرم۔ یوٗتاہ تھوٚد معجزٕ میلیو نہٕ نبیَس کٕہٕنۍ، یوٗتاہ بوٚڑ بار معجزٕ میلیو قرآنِ پاک۔